السلام علیکم دوستو، یتھ ویڈیوس منٛز ہاوو تۄہہِ بہٕ اکھ ویڈیو کلپ۔ دوستو، تُہۍ وٕچھِو أکِس ٹرک وٲلِس پٮ۪ٹھ بِچٲرِس کِتھ کٲٹھۍ چھُ آمُت حملہٕ کرنہٕ۔ دوستو، گۄڈٕ ترٲیِو تُہۍ یتھ ویڈیو کلپ پٮ۪ٹھ نظر، تَمہِ پتہٕ کرو أسۍ برونٛٹھ کُن کتھ۔ 5000 گاڑِ، بہٕ چھُس أمِس ڈرایورس بوے حظ۔ ہاں۔ یِم تہِ چھِ باقٕے ڈرایور چھِ یِم۔ یِم آے پیشاب کرنہِ ٲسۍ یوٚتَن، رُکٲیِکھ ییٚتٮ۪ن۔ لگٲیِکھ وۄتھِکھ بۄن، یِمو دِتۍ دارٮ۪ن اَسہِ چوب، بٲے، یور کھکھرِ گاڑِ پٮ۪ٹھ بۄن۔ نفر سۭتۍ حظ۔ کیٛاہ دٔلیٖل گٔے؟ تۄہہِ سۭتۍ کیٛاہ دٔلیٖل گٔے؟ سر، اورٕ حظ گٲڑۍ، سۄ آیہِ رانٛگ سایڈ۔ سر۔ یِم کلیٖنرن دِژ أمِس کرٛٮ۪کھ، دوٚپُس، گٲڑۍ گٔے، گٲڑۍ ہیٚژے تَل گژھٕنۍ۔ اہن حظ، آ۔ یُتھُے وۄنۍ مان ژٕ أمۍ نی ییٚتنَس گٲڑۍ دٔچھُن کُن۔ اہن حظ، آ۔ یُتھُے یِم درٛاے، تِمو تھوٚو بٕتھِ گٲڑۍ۔ أمۍ وَنیو یِمَن، دوٚپُس، ہُہ، تۄہہِ کیٛازِ ہُہ؟ تِم وٲتۍ، یُتھُے أسۍ بۄن یوت وٲتۍ، تِمو لٲج لڑٲے ژھٕنٕنۍ۔ تِمو کوٚڑ گاڑِ منٛز رنٛگ، پھۄلنٲوِکھ أسۍ۔ أسۍ ٲسۍ ژور نفر، تِم ٲسۍ زٕ ہَتھ، پھۄلنٲوِکھ ژۄشوَے۔ اَسہِ ہیوٚک نہٕ ؤنِتھ کِہیٖنۍ۔ أسۍ ؤتھۍ تہٕ درٛاے، وۄنۍ گوٚو سٲری گاڑِ وٲلۍ، یِمو کوٚر اورٕ یورٕ کیٛاہ تام تہٕ مۄکلووُکھ۔ یُتھُے أسۍ وٲتۍ، یِم ٲسۍ بیٚیہِ ییٚتہِ نفر 40 منٛز۔ بیٚیہِ ٲسۍ تَمہِ برونٛٹھ کَنہِ؟ برونٛٹھ کَنہِ ٲسۍ نفر 40۔ یُتھُے مان ژٕ یِم آے یوٚت، یِمو لگایہِ کَنہِ أتھۍ سۭتۍ۔ ییٖژاہ لگایہِ یِمو کَنہِ، اَسہِ لٔج نہٕ پَیی، مان ژٕ، اَسہِ لوٚگ پان پَتہٕ یِتھَے کٲٹھۍ۔ یِم دِژ پَتہٕ پانَے وۄٹھ جیرٕ سۭتۍ۔ تِم ٲسۍ پانہٕ کَنہِ، یُتھُے أمۍ وۄٹھ یوت دِژ، تِمو روٚٹ یہِ لگ بگ 40 نفرو۔ اَسہِ آو نہٕ پَتہٕ اَسہِ کیٛاہ کَرو تہٕ کیٛاہ نہٕ۔ اَسہِ تہِ چھُ تۄہہِ کٔمۍ أنِو وٕنکیٚن، کٔمۍ أنِو تُہۍ ہسپتال؟ پُلیٖسَن أسۍ۔ ہسپتال۔ أسۍ چھِ شُکُر گُزار وٕنکیٚن کہِ تِم آے تَمہِ ساتہٕ موقعے وارداتَس پٮ۪ٹھ تہِ تِمو تُل یہِ ڈرایور حظ، واتنووُکھ ہسپتال حظ۔ تہٕ یُس سُہ نفر اوس ٹھیکہٕ دار، سُہ تہِ کوٚرُکھ فی الحال اریسٹ حظ۔ باقٕے یُس قانوٗنی کاروٲیی آسہِ، انشاءاللہ چھُ اَسہِ انصاف، انصاف واتہِ انشاءاللہ أمِس ڈرایورس۔ أسۍ چھِ ییٚتہِ SHO صٲبَس شُکُر گُزار کران کہِ انصاف واتہِ انشاءاللہ۔ SHO صٲب چھُ پانہٕ وٕنکیٚن حظ ییٚتی، SHO صٲب چھُ پانہٕ وٕنکیٚن ییٚتی حظ۔ دوستو، وٕچھِو تُہۍ یہِ ویڈیو کلپ، اتھ منٛز کیٛاہ چھِ یہِ نفر ونان۔ دوستو، ییٚمۍ تہِ أمِس ڈرایورس سۭتۍ یہِ آسہِ کوٚرمُت، دوستو، اتھ پٮ۪ٹھ گژھِ یِنۍ کاروٲیی کرنہٕ، تٔمِس گژھِ امیُک سزا یِن مِلنہٕ۔ دوستو، تۄہہِ کیٛاہ چھُ اتھ بارس منٛز؟ کمنٹ باکسس منٛز ؤنۍزیو ضروٗر۔ یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، بیٚیہِ اگر چینلہِ پٮ۪ٹھ چھِ نٔے، چینل کٔرۍزیو ضروٗر سبسکرایب۔ باقٕے مِلو نٔیِس ویڈیوس منٛز، توٚتَس تام چھُ تۄہہِ سارنٕے اللہ۔